اللهم أعني على غمرات الموت وسكرات الموت۔ عرش والہِ دعا چھِ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ دعا چھِ منگان نبی رحمت صلی اللہ علیہ۔ موت کہِ غم تہٕ موت کہِ سختی منٛز کرُن پنُن مدد عطا۔ موت کہِ غم تہٕ موت کہِ سختی وِزِ کرُن پنُن مدد عطا۔ یہِ کُس چھُ دعا منگان؟ نبی رحمت صلی اللہ علیہ۔ چٲنۍ تہٕ میٲنۍ چھَنہ؟ بہٕ چھُنہٕ کُنہِ منٛز مُجرٲیِتھ۔ ییٚلہِ بہٕ پننہِ زندگی کُن چھُس نظر تراوان، دَپان چھُس خبر کیٛاہ حال آسہِ۔ اللہ تعالیٰ چھُ بہتر۔ تَوَے چھُس کران مُبارکی سۭتۍ دعا۔ سہل سکرات کٔرزِم، تھٲوِزِم بشارت رحمتٕچ از باغِ جنت۔ تِمنٕے منٛز تھٲیزِم، یِمن مرنہٕ وِزِ یِن فرشتہٕ، تِم کیٛاہ وَنن؟ تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ یِمن مرن مرن بشارت یِن دِنہٕ ملائکتن۔